پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ، اللہ تعالیٰ تھٲینو صحیح سلامت۔ یِتھ پٲٹھۍ تُہۍ زانان چھِو زِ مےٚ چھِ کٲشرٮ۪ن صوٗفی شٲعرن ہٕنٛز اکھ سیٖریٖز اکھ شروٗع کٔرمٕژ، یتھ منٛز پتھ کُن مےٚ کینٛہن کٲشرٮ۪ن صوٗفی شٲعرن ہٕنٛز زان دِژ۔ آز دِمہٕ بہٕ بیٚکِس أکِس صوٗفی شٲعرٕ سٕنٛز زان، تہٕ أمِس شٲعرس چھُ ناو رحیٖم صٲب، تہٕ رحیٖم صٲب سوپٲرۍ ناو تہِ چھِ زانان۔ رحیٖم صٲب یِم زن ٲسۍ، یِم زایہِ 1755 عیسوی ہیوٗ، تہٕ 1860 عیسوی منٛز گٔے یِم ییٚمہِ دُنیا۔ رحیٖم صٲب چھِ اکھ ناماوار صوٗفی شٲعر۔ تِم ٲسۍ سوپرو روزان۔ مٲلِس اوسُکھ عبدالرحمان شاہ ناو، یِم وعظ و تبلیغ کران ٲسۍ۔ ابتدٲیی تعلیٖم کٔر رحیٖم صٲبن پننِس مٲلِس نِشی حٲصِل۔ امہِ پتہٕ پٔرٕکھ پنجگنج، گُلستان، بوستان، سعدی، حافظ، جامی سُنٛد کلام، عطارٕنۍ منطق الطیر تہٕ مثنوی سیف الدین ختٲیس نِش کٔرِکھ یِم سٲری علوم حٲصِل۔ تِم ٲسۍ پانہٕ تہِ شٲعر تہٕ رحیٖم صٲبن تہِ لٲگۍ شعر گٔنٛگراوٕنۍ۔ رحیٖم صٲبنہِ شٲعری چھِ مُختٔلِف طرح۔ تِہنٛدٮ۪ن وصفن منٛز چھِ صوٗفی اصطلاح بڑٕ فنکٲری سان پیش کرنہٕ آمٕتۍ۔ تِہُنٛد کلام چھُ وقتہٕ وقتہٕ شایع سپُدمُت۔ کلچرل اکیڈمی کوٚر کلیاتِ رحیٖم صٲب سوپورۍ، یُس محمد امین شکیب صٲبن ترتیب دیُت، 2018 منٛز شایع۔ 75 ؤری وٲنٛس پرٛٲوِتھ سپٕدۍ رحمتِ حق تہٕ پننِس رہٲیشی مکانس نزدیٖکھٕے آیہِ دفن کرنہٕ۔ رحیٖم صٲب سوپورِس مُتعلق چھِ بیٚیہِ کینٛہہ رایہِ۔ کینٛہہ چھِ ونان زِ سُہ اوس تٔکیہِ تاپر روزان تہٕ بیٛاکھ راے چھِ زِ سُہ اوس سوپورٕ تِلوٲنۍ محلہٕ روزان۔ کینٛہہ چھِ ونان زِ سُہ اوس گامٕکۍ گُپن رچھان تہٕ کینٛہہ چھِ ونان سُہ اوس وُوُر۔ تٔمِس مُتعلق چھِ واریاہ کرامژ منسوٗب تہٕ لوٗکن چھِ تٔمۍ سٕنٛز واریاہ عقیٖدت۔ رحیٖم صٲبٕنۍ کینٛژھٕے بٲتھ چھِ موٗجوٗد تہٕ تِمن چھِ صوٗرت تہِ ڈٔجمٕژ۔ نُقطہٕ سنجی، صوٗفی اصطلاحن تہٕ تلمیحن ہُنٛد ورتاو وٕچھِتھ چھُ باسان زِ سُہ چھُ شریعت تہٕ قرآن زانان اوسمُت۔ تٔمۍ سُنٛد اکھ نعت چھُ جذبٲتی وُشنیار کِنۍ تہٕ روٲنی کِنۍ تٔمۍ سٕنٛدِس کلامس منٛز بیوٚن تہٕ بدوٗن۔ جان وندیو، ہا بہٕ پان وندیو، زوٗتہٕ جان وندے میانہِ پیٖرو لوتہٕ لو۔ بڑٕ ڈلہٕ منٛز ژٕ تران وُچھمکھ حضرت بلکہِ سیٖرٕ لوتہٕ لو۔ تتہِ گوم رباب، رگن گٔیم تارے، زیٖروبم رٔٹزٮ۪م چیٖر لوتہٕ لو۔ تہٕ دپان، امہِ پتن سپٕدۍ تِم 1860 عیسوی منٛز رحمتِ حق۔ اللہ تعالیٰ کٔرنکھ جنت الفردوس عطا۔ یہِ ٲس مۄختصر زان رحیٖم صٲب سوپورۍ سٕنٛز۔ بیٚیِس أکِس ویڈیو لیکچرس منٛز کرو بیٚیِس أکِس شٲعرس پٮ۪ٹھ کتھ۔ توٚتام کٔرۍتو یہِ چینل سبسکرائب، بیٚیہِ پٔرۍتو یتھ چینلہِ لول یِم ویڈیو شیئر کٔرِتھ۔ مےٚ دِیِو اجازت نٔیِس ویڈیوس تام، توٚتام تُہۍ تہِ ٲسۍ خۄدایس حوالہٕ۔